روزگار بَنہِ یَتھ منٛز ٹھیٖک، یَتھ چھُنہٕ کٔمی کینٛہہ۔ یَتھ چھِ محنت کَرٕنۍ، محنتہٕ بغٲر چھُنہٕ چَلان۔ مےٚ حظ ناو غلام نبی میٖر، گاسو حضرت بل وَنان یَتھ۔ یہِ چھُ یہِ سٹرابٔری، یہِ ہسا یہِ گٔے، یہِ ہسا 24 اپریل پٮ۪ٹھ گٔے یہِ تیار۔ یہِ چھُ گۄڈٕنیُک مٮ۪وٕ یَتھ کشمیٖرَس منٛز، ییٚمہِ برونٛہہ چھُنہٕ گژھان کانٛہہ مٮ۪وٕ تیار۔ یہِ چھُ پھٔز تہٕ یَتھ گامَس چھِ سٹرابٔری لیجی ناو، کیٛازِ ییٚتہِ ووت 30 ؤری وَوان آز یہِ، تہٕ ییٚتہِ ٲس گامَس یہِ ساروٕے ووٚمُت۔ تہٕ یَتھ پٮ۪ٹھ چھِ محنت تہِ تہٕ مگر آمدٔنی تہِ یِوان جان۔ پَرُس گوٚو پہلگام اَٹیک گوٚو، پَتہٕ آو نہٕ اَسہِ مالَس کھاسان کینٛہہ تہِ۔ پَتہٕ اِنشاء اللہ الرحمٰن، پَتہٕ اوس اَسہِ یَتھ چھِ نیران رَنہٕ نِہٲلۍ نیران۔ پَتہٕ آیہِ أسۍ تَتھ آو ہَردٕ اَسہِ خریٖدار اکتومبرَس منٛز، تَتھ آیہِ اَسہِ پونٛسہٕ۔ ییٚتہِ ٲسۍ کَران لگ بگ 70 خاندان۔ یَتھ گٔے وۄنۍ کٲمہ، ییٚتہِ بَڑے اَڑیو منٛز، یَتھ وۄنۍ نہٕ کُلۍ ٲسۍ منٛزٕ، اَڑٮ۪ن گٔے وۄنۍ بٔڑۍ پَہَن تہٕ تِمو یہِ ہسا کوٚر نہٕ وۄنۍ یہِ کینٛہہ تہٕ وۄنۍ چھِ کَمنٕے 30 گَرٕ کِنہٕ 20 گَرٕ چھِ وۄنۍ وٕنکٮ۪س اَتھ سۭتۍ کَران، باقیو کٔر وۄنۍ بنٛدٕے۔ روزگار بَنہِ یَتھ منٛز ٹھیٖک، یَتھ چھُنہٕ کٔمی کینٛہہ۔ یَتھ چھِ محنت کَرٕنۍ، محنتہٕ بغٲر چھُنہٕ چَلان۔ وٕنکٮ۪س چھِ عام طور سٲری آسان بِہِتھ۔ وٕنکٮ۪س چھُ مان تہٕ أکیٛاہ، یہِ چھان، یِم تہِ چھِ نیٚبرِمٕے، دٔسِل، یِم تہِ چھِ نیٚبرِمٕے بِہٲرۍ چھِنہ۔ ییٚتہِ چھُ أکیٛاہ مٮ۪وٕ صنعت چھِ، یَتھ چھُ رَزوٲرۍ پٮ۪ٹھ یِوان کھان، تِمَے ژوٗنٛٹھۍ والان، تِمَے چھِ بَران۔ ییٚتیُک چھُنہٕ اَتھ کِنۍ رٲغِب نوجوان، یِم چھِ دَپان، اَسہِ پوٚر، پَتہٕ چھِ یِم لاگان اَتھٕ کُنہِ۔ یِم چھِ وَنان، ییٚتہِ گٔژھۍ ٹالو ٹنٛگ وَسٕنۍ۔ تِم وَسَن نہٕ کُنہِ جایہِ، تِم کَتہِ وَسَن؟ یَتھ چھِ محنت کَرٕنۍ۔ پَرُن تہِ چھُ تہٕ مگر یَس سۭتۍ چھُ، ییٚمِس زٔمیٖن آسہِ سُہ کَرِ، ییٚمِس نہٕ آسہِ سُہ کَرِ کانٛہہ کار تہِ۔ مگر بیکار ما روزِ؟ بہٕ چھُس بَرٲے کَرنہِ تہِ گژھان، بَرٲے تہِ کَران، پرٛٮ۪تھ کینٛہہ کٲم کَران، پَتہٕ یہِ پرٛونِنٛگ تہِ کَران۔ مےٚ چھُ یہِ ہسا پَنُن تجرُبہٕ، بہٕ چھُس کَران سٲرٕے کٲم، بہٕ چھُس نہٕ بِہِتھ گژھان کینٛہہ۔ مےٚ چھِ روزان ؤریَس پَنٕنۍ کٲم۔ بہٕ چھُس بَچَس تہِ وَنان، بہٕ چھُس دَپان، ژٕ ہیٚچھ تہٕ أسۍ گژھو نہٕ بیکار روزَکھ نہٕ کینٛہہ، مگر اِنشاء اللہ مےٚ چھُ بَچہٕ تہِ ٹھیٖک، سُہ چھُ کامہِ تہِ گژھان، گَرِ تہِ پَلزان۔ تہٕ یِمو بٔچیو تہِ پوٚر تہٕ مگر یِم ٲسۍ مےٚ پَکان سۭتۍ سۭتۍ۔ أزکٮ۪ن نوجوان چھُس بہٕ وَنان یی، تِم کٔرِنۍ سا محنت، بِہِتھ بیکار مہ روٗزِنۍ کینٛہہ، بیٚیہِ اَتھ نَشَس سۭتۍ مہ گٔژھِنۍ کینٛہہ۔ وٕنکٮ۪س چھُس بہٕ کَران گورمٮ۪نٛٹَس گۄڈٕنٮ۪تھ أپیٖل، یِمو سِگریٹ یہِ ہسا کمپٔنی تھٲو، یِم کیٛازِ چھِنہٕ ہٮ۪کان یہِ بنٛد کٔرِتھ؟ اگر یِمو وٕنکٮ۪س کوٚر کرور بٔدِن پراپرٹی سیٖز، مگر یِم کیٛازِ چھِنہٕ کران گۄڈٕ ہُہے بنٛد؟ یہِ سِگریٹ کمپٔنی بنان، سۄ کونہٕ چھِ بنٛد گژھان؟ اگر سۄ بنٛد گژھِ ہا، چیٚیہِ ہا نہٕ کٕہٕنۍ۔ تموک سُہ کٔرۍتن بنٛد، چیٚیہِ ہا نہٕ کٕہٕنۍ۔ یِم چھِ وَنان، کالہٕ چھِ وَنان یِم، أسۍ کَرو پالتھیٖن بنٛد۔ دُکاندارَن نِوان تہٕ رٔٹۍ ہا رۄپیَس 10، 10 ساس تہٕ صُبحَس آسان دُکاندارَن بیٚیہِ۔ نہ چھُ اَتھ دِوان گورمٮ۪نٛٹ توجہ، فقط چھِ وَنان وٕنکٮ۪س، اَسہِ سا گالو ڈرٛگٕس ییٚتہِ، ہسا مُلہٕ مۄنٛجہِ۔ گَلہِ نہٕ کِہیٖنۍ۔ اگر یِم خبر کیٛاہ تہِ کَرن، یوٚتام نہٕ گورمٮ۪نٛٹ سِگریٹ تہِ بنٛد کَرِ، نَشہٕ چیٖز کَرِ، شراب بنٛد کَرِ، تہٕ توٚتام اَنہِ نہٕ ییٚتہِ کِہیٖنۍ۔